بَچو، آز پَرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد سبق، بیٛاکھ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژٕ۔ کٔشیٖرِ منٛز چھِ واریاہ پرٛانہِ عمارٕژ، یِمو منٛز کینٛہہ پنٛنہِ اَصلی شکلہِ منٛز موٗجوٗد چھِ، تہٕ کینٛہہ چھِ ہیا ڈٔلِتھ تہٕ اِستاد، اِستاد گوٚو کھڑا چھِ۔ کینٛہہ چھِ سۄسریمژٕ، گوٚو کینٛہہ چھِ دۄدریمژٕ، ؤسۍ پیمژٕ تہٕ زٔمیٖنَس منٛز دُبرن آمژٕ۔ کینٛہہ عمارژ چھِ وُجار حالتَس منٛز تہٕ کینٛژَن چھِ مرمت کرنہٕ آمژٕ، ٹھیٖک کرنہٕ آمژٕ۔ یِم عمارٕژ وٕچھِتھ چھُ اندازٕ سپدان زِ کٲشِرۍ کۭتیٛاہ تھدِ پایہِ کٲرۍ گر چھِ ٲسۍمٕتۍ۔ یِمن عمارژن ہٕنٛدِ تعمیٖر باپتھ اوس مسالہٕ تہٕ سامانہٕ کٔشیٖرِ منٛزَے یِوان تیار کرنہٕ۔ کٲشِرۍ کٲرۍ گر ٲسۍ وۄپَر مُلکَن، گوٚو باقیَن مُلکَن منٛز تہِ مشہوٗر۔ یہِ تہِ چھُ پَزر زِ فنِ تعمیٖرَس زیادٕ کھۄتہٕ زیادٕ وُسجار دِنہٕ تہٕ حُسن تہٕ پایدٲری ہُراونہٕ خٲطرٕ ٲسۍ نیٚبرِمیو مُلکو پٮ۪ٹھ تہِ وۄستہٕ کار کٲرۍ گر یِوان اَننہٕ، یِمَن ہُنٛد اثر کٲشِرۍ وۄستہٕ کار تہِ قبوٗل کران ٲسۍ۔ آوسیمژن، یِم خراب گٔمژٕ، دُبراونہٕ آمژٕ واریاہَن عٲلی شان عمارژن ہٕنٛدۍ پھُٹہٕ پھرٛاٹھ نِشان چھِ وٕنہِ تہِ موٗجوٗد۔ یِمَن پرٛانہِ زمانہٕ کٮ۪ن نِشانَن چھِ وَنان آثارِ قدیٖمہ۔ آثار گوٚو نِشان، قدیٖم گوٚو پرٛانا، گوٚو پرٛٲنۍ نِشان، آثارِ قدیٖمہ۔ آثار کیٛاہ گوٚو؟ نِشان، قدیٖم گٔے پرٛٲنۍ۔ یِمَن تہِ اِستاد قدیٖم عمارژَن رٲچھ راوَٹھ تہٕ مرمت کرنہٕ خٲطرٕ چھُ اَکھ باضٲبطہٕ سرکٲرۍ محکمہٕ تہِ۔ یہِ محکمہٕ چھُنہٕ صرف پرٛانٮ۪ن عمارژَنٕے ہٕنٛدِ خٲطرٕ یوٗت کٲم کران، بلکہِ قدیٖم پرٛانٮ۪ن آثارَن، نِشانَن، یِمَن منٛز کلاے محل، کٔدٕل، باغ، حمام، خانقاہ تہٕ بالادرِ بیترِ تہِ شٲمِل چھِ، چھِ اَتھ نظر گُزر رٲچھ راوَٹھ کران۔ کھُدٲے کٔرِتھ دُبراونہٕ آمٕتۍ توٲریٖخی آثار تہِ بَدِ کڑان۔ بَدِ کڑُن گوٚو نٔنۍ کڑان، وٕچھان۔ آثار گوٚو نِشان۔ وٕچھ سا، گۄڈٕنٮ۪تھٕے گوٚو ہٲروَن۔ ہٲروَن چھُ شالمٲر پٮ۪ٹھ میٖل جورا دوٗر۔ میٖل جورا کیٛاہ گوٚو؟ 2 میٖل لگ بگ دوٗر۔ اَتہِ چھُ أکِس ناکَس نَکھٕ کھُدٲے کرنہٕ سۭتۍ شیٚیِمہِ صٔدی عیٖسوی ہٕنٛدِ زمانٕکۍ واریاہ چیٖز اَتھِ آمٕتۍ، یِمَن منٛز اَکہِ مَندرُک اوٚڑ حِصہٕ تہِ چھُ، یَتھ مُتعلِق وَننہٕ یِوان زِ یہِ چھُ کم کھۄتہٕ کم 1700 ؤری پرٛون۔ اَتہِ یِمہٕ ٹٲلہٕ اَتھِ آیہِ، تِمَن پٮ۪ٹھ آسہٕ واریاہَن پوشَن، جاناوارَن تہٕ اِنسانَن ہٕنٛز شکلہٕ آسہٕ یِمَن ٹٲلَن پٮ۪ٹھ کھٔنِتھ۔ اِنسانَن ہٕنٛز شکل چھِ یٲرۍ کَنٛد لوٗکَن ہِش۔ وَننہٕ چھُ یِوان زِ کُشان خاندانُک شہنشاہ کنشک ووت اور۔ تٔمۍ أنۍ دُنیا کیو واریاہو مُلکو پٮ۪ٹھ بود عٲلِم یور دعوت دِتھ۔ محققن ہٕنٛز راے چھِ زِ اَتھ جایہِ آیہِ 6 رٮ۪تن ہٕنٛز اکھ کانفرنس منعقد کرنہٕ۔ سٮ۪ٹھاہ بحث کٔرِتھ تہٕ کتھن دل دِتھ کٔرِکھ بود متٕکۍ اصوٗل نوِ سرٕ مرتب۔ تِم کھننٲوِکھ ہتہٕ بدٮ۪ن ترامہٕ پٹٮ۪ن پٮ۪ٹھ تہٕ دُبرٲوِکھ کتھ تام جایہِ زٔمیٖنس تل۔ دپان بود متُک مشہوٗر عٲلِم ناگ ارجُن تہِ اوس اور ووتمُت۔ بود مذہب پتہٕ اوس اتھ جایہِ ہیٚنٛدۍ دھرمُک تہِ سٮ۪ٹھاہ چلے جاو، ییٚمیُک ثبوٗت اتیُک شنکر بل چھُ۔ دپان اتھ پٮ۪ٹھ چھِ شِو مذہبٕکۍ 70 مسلہٕ لیکھِتھ، یِمن مشہوٗر کٲشِر فلسفی ابھیمنو گُپت سٕنٛدۍ شاگردن وٮ۪ژھنَے کٔر، یَس کھیم راج ناو اوس۔ اَمہِ پتہٕ گوٚو مارتنڈ۔ سرینگرٕ پٮ۪ٹھ اَلہٕ پَلہٕ 40 میٖل دوٗر اننت ناگ اسلام پٮ۪ٹھ پہلگام گژھن واجیٚنۍ وَتہِ دُپاسی۔ دُپاسی کیٛاہ گوٚو؟ دۄیو سایڈو چھُ اکھ مشہوٗر سرے۔ سرے گوٚو لۄکُٹ شہر، یَتھ مٹن تہٕ عُرفِ عامس منٛز بھون تہٕ مژھِ بھون چھِ وَنان۔ دَپان، از برٛونٛہہ 1200 ؤری اوس للتا دت کٔشیٖرِ ہُنٛد رازٕ۔ أمۍ کرنوو مٹن وُڈرِ پٮ۪ٹھ اکھ سوٗریہ مندر تعمیٖر۔ اما پوٚز مورخ حسن شاہ کھویہٲمۍ چھُ لیکھان زِ مٹن وُڈرِ پٮ۪ٹھ سوٗریہ مندر، یَتھ مارتنڈ مندر تہِ وَنان چھِ، اوس پانڈو رازٕ رام دیون تعمیٖر کرنوومُت۔ پرٛانہِ مندرٕ کِس کٕنَس پٮ۪ٹھ کوٚر للتا دتن نوِ سرٕ پتہٕ مندر تعمیٖر۔ وُڈرِ پٮ۪ٹھ چھُ اکھ خۄشوُن نظارٕ وٕچھن وٲلِس وولسنس انان۔ گوٚو، وٕچھن وول چھُ اتہِ واریاہ گژھان یہِ خۄش گژھان۔ گۄڈٕ کوہ، پتہٕ دانٛکھاہن ہُنٛد سبزار تہٕ لٔدٕر دٔریاو کہِ دوٚیمہِ بَٹھِ کھسوُن مٲدان، یُس ہیوٚر ہیوٚرُے کُن کوہن کُن لمان چھُ۔ وۄنۍ چھُ مندرس أنٛدۍ أنٛدۍ لوٗبوٕنۍ باغ بناونہٕ آمٕتۍ۔ بچو، پگاہ پرو أسۍ بیٚیہِ ہن اَمہِ سبقُک۔